شعبان الشہری و رمضان الشہر اللہ بڑ معروف حدیث سوئی ماہی شعبان چھو سون رہت مرحبا ماہی شعبان چھو تو ماہی رمضان چھو نا ونیو ونیو کوئی سن رہا اگر ماہی رمضان چھو خدا سن رہا ماہی رجب کوئی سن رہا باوی رہت کوئی سن رہا تیلی کیا اس پیو دپن کنہ رمضان چھو خدا سن رہا تو شوز بیدار نا آخرس پی تو تھوڑا جواب راس کھنٹ دین تو شوز بیدار کہو سیدی یا رسول اللہ سوال چھو اگر اللہ تبارک و تعالی سن محبوب چھو فرما با کہ ماہ رمضان چھو اللہ تعالی سن رہ باقی کہن چھو نظر بنیو سیدی شنر تو ہیں جی مگر دل کیا اس پہ وانون مخصوصا کہ ماہ رمضان حسن چھو اللہ تعالی سن رہ علم و کر تشریح دبک در حقیقت آو ون یہ اہم موجود کہ ماہ رمضان چھو اللہ تعالی سن رہ یات ریتس مند یم کامی چھ گسن تم چھ گسن اللہ تعالی سن روز تھاو تراوی پرو تلاوت کرو خدایا اوی چھا ونا دبن علم امی چھ ونا یت مند چھ تمام کامی گسن خدای سن رہ مز ربا یم باقی ریت چھ سبحان اللہ تو ایک خزم نندر لول کریو سبحان اللہ تیمن ریتن مند کان شو گسن اصلا تم دو پرن تراوی مگر پانس نماز تیچھنا تہن زی تلا سری دیو جواب قرآن مجید تلاوت تیچھ پروردگارا then what is the difference between the two اگر یمی کو مطلب چھو کی یتمن چھ تمام کامی گسن اللہ تعالیٰ سن مگر باقین ریتن منز تیچھ اللہ تعالیٰ سن کامی تیل کیا جا مخصوصا ون یہ ریت چھو رب سن ریت کس دون ببوز سکر تھج پام آق سبحان اللہ بیدم مولای کریم آراد کیا دپن حال امراض چھویتو یوت اللہ تبارک و تعالی چھو دپن یہ گو میون ریت کیا دکیت من چھ تمام کامی میانی گسن تراویتی ون میانی کام سبو سلوتن تی میانی کام افتار کرن تی میانی کام نمازن من یون تی میانی کام فرض پرن تی میانی کام بیدم میانی مولا باقین ریتن من تیچھ چانے یم کامی گسن تل کیا جاو مخصوصا من یہ ریت چمیون دبون راز شو یتویوت یت ریت ساچھے یہ خصوصیت یت ریت عام ریتن من یم سی میانی عبادت چھو کرن تیم گئی میانی کامی مگر مائی رمضان چھ عدمت فضیلت چم یہ سالا بنم میری ناگ باز رسمن اگر دکاندار چھکنن بسکی ڈب بچھل دپن ملائکن تو لگ جو یوس انسات کرن میان عباد آج دنیاوی کام کو اللہ تبارک و تعالی عبادت لکھتا ہے نا تھائی کریو سوری سبان آج چھو دنیاوی کامیم چھو اللہ تبارک و تعالی پنن عبادت لکن میون جوان چھو گر نیرن کالیج کن چھو پکن رب چھو دپن تو جا اپنے کام کے لیے مگر چکر مئی میں چوت عظمت وول ریت عطا کام آسک سو پنن کرن ملک آسن لکن یہ چھو رب سن کامی ماں اللہ ملک آسن لکن یہ چھو رب سن دی رب دب نبی پاکن فرمو یہ گو یہ چھو خدا سن لیا میدو میانی مولا اتنا بڑا اینام دبون از چھو میانی خزانن برگو متیال یو توی تھوڑ کریو سبحان اللہ تیزی میں کات منس آئی تھا جبان کر کے سبحان اللہ میدو میانی مولای کریمہ ونی کیا دبون از چھو میانی رحمت کن خزانن درواز گمتیال عباداتن چن کتھے دنیاوی کامی تو چھس لکھن پنن عبادات میدو میانی مولا اب بات سمجھ میں آئی دبن وانی چکات سمجھ آز چھنا پھلن فرض چ مزوئی آز چھنا پھلن فرض چ مزوئی فرضن چ ستن فرضن ہز مزوئی نفل کود گو پان تو ایک خزنی اندر نفل کود وہ فرض اس پر فرض وہ ستن فرض پان کود گو نفل لول کریو سبحان اللہ میں دو میانی مولا دبن یہ ون مینہ نفل وہ پرز فرض وہ ستن پرزن
دنیاوی کامی ہاوات از نفلس برابر. یہ ہے اللہ کا مہینہ. یاس انشاءاللہ بدل خطاب چھ سو کیا ماہ رمضان من گئی درواز بام جہنم انشاءاللہ رمش تک بوز تھی کچھ ایسا سنو یم سے تہن دل منور سبدن از عظمت ماہ رمضان. مے دو میانی مولا ی کریمہ ون کیا دب ادھر تو میں نے ذی الحج بھی اعلی مہینہ بنایا ادھر رمضان بھی اعلی مہینہ بنایا مولا کیا حج دب ذی الحج من چھ لوک یون طواف کعبہ کرن حج بیت اللہ کرن تو بسس کرن ما. مے دو میانی مولا ون دب مگر حج من یوز گس خانہ کعبس کر نظر تمس گس پتمن گنہن ساری چھن ون نی پتمن گنہن. مے دوپ میانہ مولا ون دپن واریاہ تم یم غریب واریاہ کعبہ واتن نیں خانہ کعبہ ہیکن نہ وچھت کی تیوتا مال چھکن کی تیوتا روپے چھکن کی ربا تمن غریب گنہگارن باپت کیا دپن ربن او غریب گنہگارو پرواہ ما بھرو امیرس پیون ترے لچھ گالن اد واتن کعبہ تو اب چھس گھن مغفرت سروز بستر سی مز بوزخ سندر دراو حرکت کرت یا کمت کرت بسترس مزی وات مغفرا. اللہ اکبر بسترس مزی وات مغفرا. مے دوپ میانہ مولا یہ کیا دپن یہ گو از ماہ رمضانس من بسترس مز شونگن والن ہند حال. یار سے آواز آئی نا سبحان. یہ گو از ماہ رمضانس من بسترس من شونگن والن ہند حال مغفرت چ تور واتن یل شونگن والن چ یت مغفرت بیدار روزن والن کیا حال. ہائے ہائے ات گئی تقریباً دہ گھنٹہ آسن اتے کرا بات وا اشنا پیتی پیتی مت پھل ہے دل تو یا سمجھ مرتب کیا چھ ماہ صلی اللہ علیہ یا رسول. اب میرے عزیز و پیاری بات آ جائے گی نماز چھوا پرن لوت ون یل تھی رکوس من وسن تھی کیا پرن سبحان ربی العظیم. اب میرے مصطفیٰ کا فرمان سنو سلمان فارسی فرماون ممبرس پر گو جلوگر محمد الرسول اللہ صلی اللہ علیہ وسلم اتے فرماون پنیم تماما یارن یا ایوہ الناس قد اذلکم شہر عظیم. اے لوکو تہی پیٹا گو سائی فگن عظیم رہ یل تی نماز پرن کیا چھو پرن سبحان ربی ال رب کائنا دبن انک العلا خلق عظیم. میان محبوبات تہند اخلاق تچ عظیم. مے دو میان مولا ون دبن میان نبی تری چیز عظیم یا تو چھس بو رب عظیم نتچ تہند اخلاق عظیم نتچ گنہگارن پٹھ ماہ رمضان عظیم. The same word is used on all the three terms. Hoti vonun azim. Nindar khas lol kari subhanallah. Mi do myani maula dabun param chukna subhan rabbi al azim. Dabun rab ti chu azim innaka la ala khulqin azim. Nabi sin akhlaq ti chu azim kad adallakum shahrun azim to mahi ramzan ti chu azim. Allahu akbar Allahu akbar. Aaj kya hua bakaya ات کیا رود بکایا سبحان اللہ سبحان اللہ. کیا فرمو چانت میں تاجدارن جناب محمد الرسول اللہ بڑی بڑی ونیو صلی اللہ علیہ وسلم فرمو نبی کریم صلی اللہ علیہ وسلم اوتیت امتی خمس کسال فی رمضان لام توتین امت قبلہم ماہ رمضان پجمین امتن تی
آخا کن نہ پتم تیو آخر آخ حس کن دپن ماہ رمضان آو پتمین امتیم تی مگر نبی پاکن فرمو یت امتس آو ماہ رمضانس من تم پانس چیز دن پتمین نبیین مز آو نکنس نبی اس تی دن کے اللہ اللہ تو چھو بیدار یت امتس آو ماہ رمضانس من تم یمن پتمین امتن دن آئی ندو میانی مولا راز کیا تمن کیا آئین دن تم تی بندی دپن وہ بھی بندے ہیں لیکن ان کو یہ پانچی دن ملی کریم راز کیا دپن ان امتوں کے اپ میں نبی تھے لیکن تمہارا نبی امام الانبیاء ہے یلی محبوبی کائنات آس آد گش کی خصوصی نو پیکیج آس تۄہہِ کھٔژ نِندٕر لولہٕ کرو اکھ یا رسول اللہ یہِ چھُ وٕچھُن اَسہِ یِم چھِ تِم پانٛژھ چیٖز یِم حضوٗر علیہ السلام ہِنٛدۍ طُفیل اَسہِ عطا چھِ فرمُن یہِ چھُنہٕ باقین کٲنٛسہِ اُمتس مےٚ دوٚپ میانہِ محبوٗبا کیٛاہ دوٚپُن گۄڈٕنیُک خلوٗفی نبی تاجدارن فرمو ییٚلہِ انسان روزدر چھُ روزان أمِس چھِ سفرات کھسان کھسان چھا کِنہٕ نہ چھنہ کھسان أمِس چھِ سفرات کھسان دہن منٛز چھِ بدلٕے بوے یِوان بُرُش کرِ ہا ہیٚکہِ نہٕ کٔرتھٕے مِسواک کرِ ہا نہ جواب دِیو مِسواک کرِ ہا یہِ ہیٚکہِ کٔرِتھ مگر مِسواک کرنہٕ سۭتۍ چھِ أمِس دندن ہِنٛز یہِ سٲرٕے غلاظت ژلان مگر یُس سفرات روزو سُہ چھُنہ کھسان سُہ چھُنہٕ ہیٚکان ژٔلِتھ تُہۍ چھِوا بیدار پایہِ بڑِ نبی تاج ڈارن فرمو أمِس چھُ دہن منٛز بوے آسان نیران مےٚ دوٚپ میانہِ مولا وۄنۍ کیاہ دوٚپُن اطیب عند اللہ من ریحل مسک اگر آمد نفرس نِش ٲس نی نزدیٖک سُہ وَنیس اُکنُے روز دہن منٛز چھے بدبوے یِوان نبیَن فرمو یۄس روز درس دہن منٛز چھُ بوے یِوان أتٕر تہٕ امبر کھۄتہٕ چھُ پروردِگارس سۄ بوے زیادٕ ٹٲ مےٚ دوٚپ میانہِ مولا یہِ کیاہ دوٚپُن میانہِ بندا وۄنۍ کر ژٕ پانے فٲصلہٕ ییٚلہِ مےٚ چانہِ دہانٕچ بوے آسہِ ییٖژ ٹٲٹھ تہٕ روزدر کوٗتاہ آسٮ۪م ٹو صرف دہان منٛز بوے فرمون اللہ تبارک و تعالیٰ چھِ یوٗتاہ ٹوٹھ یوٗتاہ نہٕ أتٕر تہٕ غۄلاب تہِ چھُس ٹوٹھ خۄدایا کیازِ دوٚپُن یہِ چھُنہ موٚزوٗر میانہِ موٗجوٗب ووت نہٕ فاقے تھدِ حظ تھدِ حظ سُبحان آکایہِ نامدارو فرمو دوٚیِم دوٚپُن وتس تگ پھِرو لکھُم الحیٖطان ہتا یُفتِرو صُبحن کھیٚو بندن یہِ روزدر سہر کھیٚوُن تہٕ روٗز وۄنۍ روزدر وۄنۍ گوٚژھ دۄہس منٛگُن مگہٕ پھِرب دپان ژٕ منٛگ تہٕ یا متہٕ منٛگ تہٕ نہ تۄہہِ کھٔژ نِندٕر تھدِ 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 دوٚپُن میرے بندو تُم مانگو یا نہ مانگو تُہۍ مٔنٛگتو یا متہٕ مٔنٛگتو ماہِ رمضان چھُ تیوٗت عظمتُک رے سمندرن دٔریاون کۄلن تہٕ وینن منٛز یِم گاڈٕ چھِ تِم چھِ لٔتہِ لٔتہِ ٲس مُژراوان رۄبس سون بوزکھ نہ کیو دپان چھُس پھلٲنۍ پھلٲنۍ چھُ روزدر اسہِ بے زبانن ہُنٛد بوز تہٕ تِمن روزدرن کر گۄنہن مغفرا اللہ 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 ہے سانہِ نہ حظ چھنہٕ کتھٕے وُنہِ ووٚن نہٕ مےٚ کینٛہہ تراوی منٛز ییٚلہِ ژٕ تھکان چھُکھ تتھ کیاہ دی خۄداے نہ لولہٕ کر حظ سُبحان اللہ وُنہِ چھُس بہٕ تۄہہِ دپان أنٛدۍ پٔکۍ کٕم چھِ یِم سانہِ خٲطرٕ چھِ کران دعایہِ مغفرت نبی تاجدارن فرمو تمام گاڈٕ چھِ آسان دپان اے ربا یِمن روزدارن کر گۄنہن مغفرت نبی پاکن فرمو یہِ تہِ آو میٲنِس اُمتس خاص عطا کرنہٕ مجھ سے پہلے کسی نبی کو عطا نہیں کیا گیا کٔژ گٔے نِندٕر جلدی جلدی اب میرے آقا نے تیسرا فرمایا وَيُزَيِّنُ اللَّهُ عَزَّ وَجَلَّ كُلَّ يَوْمٍ جَنَّتَهُ
ثم يقول يوشك عبادي الصالحون أن يلقوا أنهم المعونة ولا يسيروا إليك الله تعالى شبرد جنة سپراون ماه رمضان كس نبنيو سيري ماه رمضان كس پرد دوست چھو اللہ تبارک و تعالی جنت اس پر آون جنتو پان سجاو ربا خرچا میں کیا جی پان پر آون دب مستوک متاشو میون بن روز دری سج وین گشی دنیا مز نیرنوی تھکاوٹ آیس آتیت آرام کرچا ما اللہ اکبر آرام کری چما خدایا یہ کیا دوبن پر دوست چھس بو جنت پہراوان یہ یوان چھ ماہ رمضان کس چیز گئی نبی تاجدار علیہ السلام فرمو و تصفدو فیہ مردۃ الشیطان فالشیاطین فلا یخلصو فیہ الا ما کان یخلصون الی فی غیره فرمو ون چھ اللہ تبارک و تعالی شیطان انت کرن کر کیا چھ کرن شیطان انت چھ کرن کر کس گئی منیوان سوری اب آخری سنو اور مزے مزے لے لو محبت سے کہیے سبحان اللہ نبی تاجدار نے فرمو و یغفر لهم فی آخر لیلت قیل یا رسول اللہ اہی لیلۃ القدر نبی پاک نے فرمو یہ چاسن پور رت گسن یلی ان رت آخری دوہ چ واتن رب چک دپن ملائکو آزا گئی نبی سنجس ہر امتی اس روز درس گنہن مغفرات شاہدن گوڑ پیڑے گمز مغفرات مگر ایم دو شروع کرن خصوصی اعلان یہ مزا موقع لی یہ اس کات موقع لی خدا آیا کیا دوگنا اچھن کان گناہ گاری بھائی نا تھا دی کریو سبحان اللہ دوگنا آیت رود نو پات کن وین گناہ گاری صحابی آگو ہران دپن ہی لاسٹک دوست گسل مغفرت اچھن کہن بچن نہ یہ گو تھود وچت کیلا یا رسول اللہ عرض کرن یا رسول اللہ عرض اس نمس کیا نمس اہی لیلۃ القدر ایشا شب کا دے سبحان اللہ نندر کا راز بول کر سبحان کیا فرمو ایشا تو میرے آقا نے فرمایا لا ولکن الحاصل انما یوفی اجره اذا قضا عمله دبنا نا آخری دونا چن شب قدر کے آخری دونا چن شب قدر کے یل مزور مزور موکلائی تمیز چنا پیوان دن محنتان رب دان ترہن دوہن کرن مزور محنتان چوئی من گو سارنی گونہن مگ پیرا یہ یو نا ٹاٹن بیو از یا پری بلگ ہائی نور رو یس پاری پاری اللہ ربی چم میں کرمت لک چار گنہگارا کران چس آوزری اللہ نبی پاکن فرمو یل ماہ رمضان جی گوڑی نیچ رات چھنیون نا سری بنیو ایسا کال گئی حضورو فرمو یل ماہ رمضان جی گوڑی نیچ رات چھنیون تماماً گناہگارن چروب کرن گناہن مغفرا میں دو میانی مولا وینے روز تھائین وہنی ما تھائی ایسا روز میں دو میانی مولا وہنی روز تھائین دپن میانی بندو آدھا گئی رحمت خدا نیل روز در روز نبروٹی گئی گنہن مغفرت روز در اوشد کیا آش چون مکان
وۄنۍ وَنہٕ بہٕ اَتھ کٲشِر پٲٹھۍ کَتھ اَکھ. ییٚلہِ اَسہِ کانٛہہ بَچہٕ آسہِ یہِ آسہِ باغَس پٮ۪ٹھ گوٚمُت یہِ آسہِ تھوٚکمُت مگر آسہِ کُنی زٔنۍ کَران کٲم, ییٚلہِ یہِ شامَن یی أمِس چھا فیز آسان ہیوٚرُے کِنہٕ بۄن؟ مٲلِس نِش چھُ آسان یہِ بَدلایہِ بِہِتھ, مطلب آز چھِ مےٚ نَس ہیوٚر دۄہَس چھَنہٕ کٔرمٕژ. نہ حظ جواب دِیو مول تُہۍ دَپان أمِس کٔرِو رٮ۪سپٮ۪کٹَے, نہ تُلا سٲری ؤنِو اگر سیُن چھُ ماز پھوٚل أمِس ترٛٲیِو زٕ پھٔلۍ, کیٛازِ آز چھُ دۄہَس رۄبہِ کاینام دَپان آز چھُ میٛانٮ۪ن بَندَن تہِ بوش. ہے تھَدِ کَرٕ حظ سُبحان اللہ, آز چھُ میٛانٮ۪ن بَندَن تہِ بوج, دۄہَس چھُنا روز دَر ٲسۍمٕتۍ, دۄہَس چھُنا تھٔکمٕتۍ ٲسۍمٕتۍ. رۄبا وۄنۍ دوٚپُن میٛانہِ بَندا ژےٚ کَریایی مےٚ راتٕے مغفرت, وۄنۍ کیٛاہ چھُ کَرَن؟ دَپَن روز دَر, وۄنۍ کیٛاہ تھوٚکُس خۄدایا؟ رۄب دَپَن مَلٲیِکَن روٗزۍتو تَیار خۄدایا, کیٛازِ دوٚپنہٕ دوٚپ چھُنا روز دَر, ووت نا اِفتِیار دوٚپنَسا, دوٚپنہٕ یُتھُے یہِ خٔزٕر ترٛایہِ ٲسَس منٛز بیٚیہِ کَرَس بہٕ گۄنہَن مغفرا. خۄداے کَرِہَس کَتھ, تۄہہِ نہ چھُنہٕ شاید سَمجھی یِوان, اَتہِ کَتھ کَرَکھ مغفرت, دوٚپُن مغفرت چھُ چَلان, اَتہِ مَت ٲسۍتَن کِہیٖنۍ, بہٕ چھُس چَلان پٮ۪ٹھ, أمِس چھُنہٕ کٕہٕنۍ خطا کٕہٕنۍ غلطی مگر بہٕ چھُس أمِس پٮ۪ٹھٕ چھَلان. مگر یہِ بَندٕ وۄنۍ چھُ اللہ تعالیٰ آسان پنٛنٮ۪ن فرِشتَن منٛز گویا وَنان, اے مَلٲیِکو تھٲیتو نظر, تۄہہِ کیٛاہ پَتہ چھو بٔنی آدم کیٛاہ گوٚو؟ رۄبا کیٛاہ دَپان چھُکھ تُہۍ پٲیِو سُہ وقت یاد ییٚلہِ تۄہہِ مےٚ وَنیٛامو بہٕ بَناوَن آدم, تۄہہِ دوٚپوٕ نا یہِ تُلہِ فِتنہٕ تہٕ فساد. مَلٲیِکو ترٛٲیِو نظر زٔمیٖنَس منٛز, رۄبا وۄنۍ دوٚپمَس تھوٚکمُت چھُنا آ؟ دوٚپنہٕ یہِ چھی نہٕ تھکاوَٹ وَکاوَٹ وٕچھان کینٛہہ, یہِ چھُ دَپان بانٛگ کَر گژھِ بہٕ پَرہا وُہ رَقد تَراویٖح نٮ۪ماز. آز چھُ اللہ تعالیٰ مَلٲیِکَن ترٛاوان یَلہٕ یہِ وٕچھنہٕ خٲطرٕ, کَہَن رٮ۪تَن ہُنٛد چھُکھ نہٕ ہاونٕے, تھدِ کٔرِو سُبحان اللہ. آز چھُکھ ہاوان یِم بَند کیٛاہ چھِ. ہم اب گھر سے نکلے مسجد میں چلے گئے, اَسہِ لٲج نٮ۪مازِ تَراویٖح پَرٕنۍ, مےٚ دوٚپ میٛانہِ مولا اَتھ قیامَس میلہِ نا کینٛہہ, اَتھ تھکاوَٹَس میلہِ نا کینٛہہ. ابوٗ سعیٖد خُدری رِوایت کَران, قَالَ قَالَ رسول اللہ, حضرت ابوٗ سعیٖد بیان کَران, فرمو جنابِ محمدُر اِذا کان اول لیلۃ من رمضان فتحت ابواب السماء, فرمووُن ییٚلہِ ماہِ رمضانٕچ گۄڈنِچی رات چھِ یِوان, آسمانٕکۍ دروازٕ چھِ گژھان یَلہٕ. یا گٔے وُمبٕر بوزان دروازٕ گٔے یَلہٕ, خۄدایا گژھان کیٛاہ؟ تُہۍ چھُنہٕ بیدارٕے, لولہٕ کٔرِو سُہ. مےٚ دوٚپ میٛانہِ مولا آسمانٕکۍ دروازٕ کیٛازِ یَلہٕ؟ دوٚپُن تَنہٕ ٲسۍ یِم بَند آسان, ییٚلہِ کانٛہہ بَندٕ عمل کَرِ ہے تہٕ دروازٕ اوس یَلہٕ گژھان تہٕ کھسان اوس, میٛٲنۍ رحمت ٲس یِوان تہٕ دروازٕ اوس گژھان بنٛد. یا وَسہِ یا گژھِ ہے دروازٕ یَلہٕ ییٚلہِ عبادت تور کھسہِ ہے, یا گژھِ ہے دروازٕ یَلہٕ ییٚلہِ رحمت تور وَسہِ ہے. رۄبا وۄنۍ دوٚپُن آز چھُ مےٚ ووٚنمُت مَلٲیِکَن دروازٕ تھٲیزیو یَلَے خۄدایو, کیٛازِ؟ دوٚپُن اورٕ کھٔسۍتَن عبادت یا متہٕ کھٔسۍتَن, یورٕ وَسہِ رحمت تہٕ مغفرت ضروٗر. اللہ اکبر اللہ اکبر. تُہۍ چھُوا توجہ سارنٕے؟ اورٕ کانٛہہ عبادت کٔرۍتَن یا مگر یورٕ وَسہِ رحمت تہٕ مغفرت ضروٗر. فرمو نبی تاج دارن حتا یکون آخر لیلۃ من رمضان, یہِ دروازٕ آسمان چھِ ماہِ رمضان کِس ٲخری دۄہَس تام یَلَے روزان. وٕنکٮ۪ن چھا بنٛد کِنہٕ یَلہٕ؟ نہ تُہۍ تہِ ؤنِو حظ, بنٛد چھا حظ کِنہٕ یَلہٕ؟ خۄدایا یَلَے چھا؟ دوٚپُن ژٕ روز پَران, ژٕ روز مٔشیٖدِ منٛز بولان, تُہۍ روٗزِو بوزان. خۄدایا کیٛازِ؟ دوٚپُن تُہۍ مٔنٛگۍتو یا متہٕ مٔنٛگۍتو, تُہۍ پٔرۍتو یا متہٕ پٔرۍتو, مےٚ چھِ آز پنٛنہِ قۄدرتٕچ دٔری. حدیٖثٕکۍ الفاظ نبی پاکَن فرمو, آز یُس روزدَر چھُ شاہ کھالَن تہٕ والَن, رۄب چھُس لیکھان پَنٕنۍ تسبیح, رۄب چھُس لیکھان پَنٕنۍ. أکیٛاہ بہٕ کَرٕ اَتھ ییٚتہِ چھُوا بیدارٕ سٲری؟ کَرو سٲری اَکہِ لَٹہِ یا رسول اللہ, حدیث کَرو پوٗرٕ بہٕ پَرٕ. یہِ اکاے نامدار مدنی تاجدار علیہ الصلوۃ والسلام فرمو, ولیس عبد مومن یصلی فی لیلۃ فیہا الا کتبہ لہ الفا و خمسۃ حسنۃ بکل سجدہ.
یُتھُے روت کیُتھ نفر چھُ یِوان کیٛاہ پَرنہِ نہ حظ جواب دِیِو یِم کٔرِو زیٚیہِ سۭتۍ کیٛاہ پَرنہِ نبی تاج دارن فرمو أکِس سجدس ہے حضورن فرمو أکِس سجدس چھُس اللہ تعالیٰ لیکھن 250,000 نیکی أکِس سجدس تراوی کے ایک سجدے کے بدلے 1,500 نیکی اس ٲٹھے پٔرِتھ ژوٚل تُہۍ چھِوا بیدار سُہ دی ضربہِ کۭژاہ سٔجِش تٔمِس اَتھٕ گژھان سُہ گوٚو سوالہِ دیٖگر ثٲبِت چھا نہ چھا اَسہِ مہ آسہٕ وَنان صوٗفی طبیعت کٮ۪ن لُکَن کیٚنٛہہ ثٲبِت چھا نہ چھا أسۍ وَنہوے دروازٕ ٲسۍ خزانَن ہِنٛدۍ یَلَے ژےٚ توٚگُے نہٕ حٲصلہ کَرُن کیٚنٛہہ تُہۍ چھِو حظ بیدار فضلٕکۍ تہٕ رحمتٕکۍ خزانہٕ چھِ یَلَے ٲٹھے پٔرِتھ ژٔلِتھ چھُکھ نہٕ ژٕ یہِ وَنان کیٚنٛہہ بہٕ پَرَے نہٕ وُہ زَن تہِ چھُ یِم مٔشیٖد ہِنٛز لَبہٕ آسان وَنان ہاے اَفسوٗس ژےٚ گوٚوُے نَفَس آز تہِ گٲلِتھ محنت کَرے پایہِ بٔڑۍ نبیَن فرمو ہر تراوی کہِ سجدٕ بدل چھُ رۄب لیکھان بولیے نا کٔژ ساس ڈۄڈ ساد نبی نیکی نبی پاکن فرمو وَبَنَ لَهُ بَیْتًا فِی الْجَنَّتِ مِن یاقوٗتِهِ حَمْرًا تۄہہِ چھو پَتہ أسۍ ییٚلہِ گَرِ چھِنا مکان بَناوان کیٛاہ چھِ بَناوان عام نَفر بَنایہِ عام سیرٮ۪ن ہُنٛد اگر کانٛہہ أمیٖرٕے پَہم آسہِ سُہ چھُ تَتھ لَگان تُہۍ چھِو حظ بیدار اگر تَمہِ ہیوٚر اوس تہٕ چھُنا زیادٕ زیادٕ ساروِیو کھۄتہٕ زیادٕ قۭمتی کٔنۍ چھِ تَتھ چھِ وَنان یاقوٗت کیٛاہ یاقوٗت یہِ چھِ دَپان وۄزُل وۄزلہِ رنٛگُک یاقوٗت آقایہِ نامدارن فرمو ییٚمۍ تراوی ہُنٛد اکھ سجد پوٚر اللہ تبارک و تعالیٰ چھُ تٔمِس لیکھان 250,000 نیکی تہٕ أکِس سجدٕ بدل چھُ جنتس منٛز بناوان یاقوٗت کٮ۪ن وۄزلٮ۪ن کَنہِ پھلٮ۪ن ہُنٛد مکان أکِس سجدس روزن ہُنٛد چھُس نہٕ بہٕ وَنان نہ حظ تھدِ کٔرِو سبحان اللہ روزن ہُنٛد نہٕ أکِس سجدس پایہِ بٔڑِ نبی تاج دارن فرمو رۄب چھُ أمِس وۄزلٮ۪ن یاقوٗت کٮ۪ن کَنہِ پھلٮ۪ن ہُنٛد مکان بناوان فیضا سام اول لی اول یوم من رمضان غفر له ما تقدم من ذنبه یُتھُے یہِ گۄڈنیُکُے دُہُک روزٕ چھُ تھاوان پٔتمٮ۪ن گۄنام چھُس امے ساتہٕ گژھان مغفرا یہِ ووٚننَس نہٕ رۄبَن کینٛہہ ییٚلہِ روزٕ تھاوَکھ پَتہٕ مٔنٛگزِ مےٚ اَدٕ کَرٕے مغفرا نہ تُہۍ چھُو نہٕ بیدار اکھ سبحان اللہ کٔرۍتو یہِ دِل شیلیم سٲری کٔرِو سبحان اللہ یہِ ووٚنُن نہٕ کینٛہہ ییٚلہِ تُہۍ روزٕ تھاوَکھ مےٚ مٔنٛزِ پَتہٕ کَرَے مغفرا دوٚپُن سُہ گوٚو باقٕیَن کَہَن دۄہَن پرٛوٹوکال آز چھُ میون پرٛوٹوکال بَدَل خۄدایا کیٛاہ دوٚپُن آز ییٚلہِ ژٕ روز دَر چھُکھ روزان ژےٚ چھُے بوج بَدَل پٔتمٮ۪ن گۄنہَن کَری صِرف روز دَر روزنہٕ سۭتی مغفرت حضرتِ اللہ ٹھیٖک چھا اب بڑی پیاری بات آیے گی نبی تاج دارن فرمو واستغفر له كل يوم 70,000 ملك من صلاة الغداء الى ان توارى بالحجاب روز در یُتھُے صُبحن سار چھُ کھٮ۪وان ٲٹھ نبی پاکن فرمو برابر امہِ سار پٮ۪ٹھٕ نٮ۪مازِ مغرب کہِ اِفتِیارَس تام چھِ آسان ملٲیِک روٗزمٕتۍ أہٕنٛدِ خٲطرٕ دعایہِ مغفرت کران سمندر چہِ گاڈٕ تہِ کران پیار سے آواز آیہِ نا سبحان سمندر چہِ گاڈٕ تہِ کران ملٲیِک تہِ کران او ملٲیِکو کیٛاہ دَپان چھُکھ رۄب آز چھو تۄہہِ اَکٕے کٲم تَنہٕ ٲسِو تُہۍ کَران میون حمُد آز لٲجِتو گۄناہگارَن خٲطر منٛگُن دۄیہِ مغفرا میون بُزرٕگ میون جوان چھُ مٔزوٗرِ آسان دُکانَس پٮ۪ٹھ آسان دوٚپُن تُہۍ روٗزِو پَنٕنۍ کٲم کَران منٛگَن والٮ۪ن ہِنٛز جماعت چھِ مےٚ تھٲومٕژ بَدلٕے اللہ اللہ ییٚلہِ وۄنۍ أسۍ پانہٕ منٛگو تَمیُک چھُنہٕ شُمارا
بڑی پیاری بات آئے گی اب سنیں نبی تاجدار علیہ السلام و سلام فرمو وکان لہو بکل سجدت یزجد وافی شہر رمضان بلیل او نہار شجرت یسیر الراکب فی ذلہ خمس میت عام حدیث مکلو کات بوجو اہم کا کریو اخ سبحان اللہ ایک سجد بدل کس نیکی خوی میں انکیو کر چھپے کس از نیکی کس از نیکی کس از نیکی نبی پاکن فرمو ڈوڑ صاف نیکی ایوت نیکی اکہ سجد بدل چھو اللہ تعالی جنتس مند اہند خاطر وون کل اکھ سبحان اللہ اصل لگے مز مگر سبحان اللہ کریو اکہ سجد بدل چھو اللہ تعالی انس وون جنتس مند مے دو میان نبی پت کوتا بوڑ دپ شہجارا کرخ تختل مے دو میان نبی تیوت آسیا یوتا کشیر ہز بوئیں یہ کشیر ہز بوئیں جنہ بڑ میں نہ یوت چھا دپ نہ یوت چھن کیا تاش نبی تلوان تیمن عاشقن کوتا حضور فرمو اگر نفر گورس پڑ گس سوار آکہ اند پڑ بیس اندستان پکن پکن لگن دنیا وی پانچ ہت وری صرف تراوی کس اکس سجدہ سے یارو اوے پیو حضورن دپن تس گسن برباد یہ ماہ رمضان لوگ مغفرت دیس نہ کرن نشا بربادی لائق ایم پت کنا صلی اللہ علیہ یا رسول تہ معلوم تہ کیا ون ضرورت یہ چھ تہ معروف ادار چلن شاہی جیلان کس ناوس پہ اور ادار یل چھ مضبوط تیل چھ دین کل مضبوط اول کات دویم کات ہر کن چھ پنن پنن سیزن یمن ادارن ہن سیزن چھ آسان ماہ رمضان یم چھ وریو خرچات پکناون یت پہ بہ کر تہ گزارش یت اکس سجدس بدل آس اللہ تعالی لکھن پندہ شت نیکی چند مز روپے کڑنس کیا آس لکھن کیونکہ پیسہ نکالنا سجدہ کرنے سے سخت ہے سجدہ کرنا سال اتنا لگن کہیں پونس کرنا سے زیادہ لہذا اچھو اجر عظیم آج ٹوٹ نبی پاکس متعلق فرماما روی دپان حضور اس آج تیتیا سکھی آسان کیا یعنی لگوئی دلائی حضور اس آج ماہ رمضان اس تیتیا دپن اگر واو کر ہے نبی سند سخاوت سان واو روزیا پتھ نبی سن سخاوت بہ کر گزارش محترم محمد امین صاحب وتن تھود انشاء اللہ برحمان یمن بی کم آسان یمن یم تہ برو کن انشاء اللہ مگر بہس تہ حلم درد گزارش کران انشاء اللہ ات ادارس بلو تھی لول سان لول تیا انشاء اللہ برحمان باز کر افتتاح محمد شفیع کیلم صاحب بی وت محمد امین سور صاحب محمد شفیع صاحب ٹھیک کس کیا آس ہو صدقہ زکات یت کی سات آس تم تراون ات صلی اللہ علیہ یا رسول اللہ نظر کری تو غلامن یا محمد لگائی شی محمد صلی اللہ دبس پہ مئی پادن ہے مئی لکھیت اجاب درودن تئی سلامن صلی اللہ منٹ چھ کم اگر تھی اخ سبحان اللہ جلدی اسو نہ وان میں بچا اخ اخ سیکنڈ ہاں کروا اورے میں محنت رہسنا نہ لول کرو یہ سبحان اللہ
ییلی سبحان اللہ انسان آسنا کران عام دوہن منز تمس اجر عظیم ماہ رمضان من چھو تئی احت عبادت ییلی سبحان اللہ ہی کرو ان کام مشن میں عبادت تھی کریں امیک مطلب گو آج سے کریں زیادہ تو شبہ بیدار مگر یہ بو پرنا یا دلس لگ بو سود سودی کا سود کا تے بس سود کا مے چھ دپن بو چھ آج ونا نہ ماہ رمضان بو چھ دپن آج تہ شکن شونگن مطلب ماہ رمضان مطلب چھ میون تصور آج تہ چھ کان شونگن آج چھ دپن ملائکن ملکو کیا چھو باسن خدایا آج اس بدلی باسن تو چھ بیدار شاہی حمدان رحمت اللہ علیہ شیف فرماوان پاشو تم کیا فرما محسن اس مدلی فرماوان واللہ میں ترو ایک دو ماہ رمضان کی سار وقت اس من عالمی مراقب اس من سر میں دو ماہ رمضان اس من کیا میلم دبن بیاللہ میں وچ پائنیو وچو تمام لوکو اس تاجد خاطر ترامل جائی نماز دبن شاہی حمدان میں وچ پائنیو چشمو ہمیش اس آسمان نور وسن زمین نس پیٹ ماہ رمضان اس مل چھو زمین پیٹھے نور کھسن آسمان ما اللہ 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 اب جو حدیث بولوں گا دل خوش ہو جائے گا مگر پیار سے ایک مرتبہ سبحان اللہ پت بوڑ سری سبحان اللہ وہ اس مل اکثر لوگ شونگن شامن تمن من گن تو میت اکھا شونگن والن من کم لوک بیدار آسان شنگن ماہ رمضان کی یہ سیزن یہ سیزن یل فری بال نا دن کرکٹس خبر تر کیا بال ون یت اگر آؤٹ گھر سہ آؤٹ ماننا یل سو بال تمس کران یہ تمس انرجی آسان فری ہٹ فری ہٹ یل سمس بال چنا یہ تمس انرجی آسان تیوت سہ کوشش کران تک ٹاس کہ پہ چھک گوس بس نا آؤٹ رب دپان آج چھس بہ تم فری ہٹ دان آؤٹ گھک نا کہین چھک وی چتا اب سنو پیار والی بات مگر ایک مرتبہ پھر سبحان اللہ کہی یل شام گئی نا وی گھر تراوی پڑھ اس کیا کران تی ون یہ کران برابر ونو سری دپان چھس رب شونگ کران لگان نندرا ام لگو نندر مگر موبائلس الارم یار ترے بجے ساڑھے ترے دون ٹور ٹور تو پنچہ منٹ پہ ٹور تو تل جا پانچ منٹن کھم بت مگر یہ الارام لر تھان اب سنو میرے آقا نے کیا فرمایا آقا انعام دارو فرمو یل کر یل صبح سلے چھ بیدار گسن سحر کی ٹائم سر کی ٹائم چاہے کان آلو چھس کرن الارم چھ گسن یا مشیر من چھ اعلان گسن حضورو فرمو یل یہ بیدار چھ گسن امس چھ اوتھوئی واتن اخ ملائک کوتھس نا من موزو وچ بار سومن برابر کت کوتھس دبن چھس اشنا تن کرن چھنا دبن ملک چھمس نظرہ کرن بسترس پہ دبن کم بارک اللہ فیک و رحمک تھود وات ربن دسن یا برکت بے کرن یا چنس حالس گڑ رہا ونو مد کت مشید من دپان ہے مے گھا گنہ رب کائنات دپان چے کت چھے پے مے کوتا ٹوٹ چھک تو بندا چے کت چھے پے مس ربا کوتا ٹوٹ دپان ملکن اوسس بہ تن مانن یتھس تلاوت گھس توتی گزیو نازل یتھ مولود پرن توتی گزیو نازل آج چھسک ون یہ کال تھوکمت اگر ام بسترس پہ کروٹ اور یور کوری نا تو تی گزیو نازل اللہ کم بارک اللہ فیک و رحمک گورنک دعا چھ ملائک کرن امس اد بسترس پہ دپان چھ برکت دسن یا میان ربن تو چانن حالن پہ کورا خدائن رہا اللہ ادے چھ یہ بند اور یور کرن یہ ون تھود وتھن تو کیا چھو ام پت کران یل تھود چھو وتھن تو کیا چھو لاگن تلا جواب دیو کیا چھو لاگن نبی تائی دارو فرمو یل انسان پلو چھو ون لاگن دپن مے چھ روز دا روز تچ نبین فرمو یہ پلو تی چھ لاگن کرن دعا دپن چھ میان ربا ان لوگ نسب وینکن چان باپت دعا کر تو قبول امت لائز میان بدل جنت اسمن جنت اگلی بار
أمس لاج زي جنتس من جنتوك يلتو يبين بالله وشو لا غنتي نبر شو نيرم أتون كوتشو برابر منو تي غير كيا شو كارن باترو تاك كيا لاغو غادني لاغو نهاز نبي تايدارو فرمو يلي يچاپين شو لاغن يچاپين شي ندا كارن اللهم ثبت قدماه على الصراط رب مي به زبان سن دعا کر تو قبول يمن قد من کر جس پل صراط اس بيٹھر اللہ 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 میرے جوانوں آج تڑپا کرو رات کی تنہائیوں میں تڑپا کرو رات کی خلوتوں میں اللہ کی حضور خلوتوں میں اللہ کے بے نیاز سے باتیں کیا کرے آج شو کت جس جاسن کرن ذات پاک کی حضور ہے تی نبی تائیدار فرمو صلی اللہ تعالی علیہ وسلم یلی ونی یو وضو خاطر چھوٹن نا تو ہے تھکرو سیو تو ایتی کری واخرہ سا کیا نبی پاکو فرمو یلی وضو خاطر چھوٹن آپ پت چھو لاغن وضو اکتان چلن یا آپ چھو کرن دعا دپن چھو سمیان ربو میان سچھلوی ایم جسمو کو ظاہر گونا چھر جس از پانے پان چھے چھا مونگتا ونی پان کیا وُن چھِ بدلی ژےٚ بہٕ دپان کٕم چھِ منگن وٲلۍ چانہِ خٲطرٕ آقایہِ نامدارو فرمو ییٚلہِ امہِ وضوٗ خانہٕ منٛز چھُ نیبر نیران یہِ چھُ وۄنۍ دپان بہٕ پرٕ ہا نٮ۪مازِ تہجُدا تہجُد زٕ رکٲژ ژور رکٲژ ٲٹھ رکٲژ یِتھُے یہِ جایہِ نٮ۪ماز چھُ ترٛاوان نبی تاجدارن فرمو جایہِ نٮ۪ماز تہِ چھِ لاگان کرٕنۍ دعا دعا کیا چھُ کرن اللهم وسی قبره ونور حضرته وزد رحمته ربا أمس کرزن قبر کشاد أمس کرز قبر پنن رحمت نازل تو شبا بیدار کم کر دعا خدا صبح یہ تیا چیز سے آج پیٹ مانگان دون بندن مومن پان ہوئی یہ تہ ہو مے مونگنا آج چھس بہ سارنی کرن اجابت نبی پاکن فرمو ون چھ رب دیون اور آلو دپن چھ من قد دعا و من الاجابا اے بسترا اے پلوا اے چپنی اے آبا اے جائی نماز تہز کام دعا کرن تہ میان کام چھ دعس کرن اجاب میان کام چھ دعس کرن تۄہہِ سارنٕے ہُنٛد دعا کھو اللہ اکبر ہُم لگہِ شاید اکھ مِنٹ اکھ مِنٹ ہیٚکا بہٕ نِتھ جسٹ اکھ مِنٹ وُنہِ چھا زٕ ترٛےٚ مِنٹ ییٚمہِ تام اچھا وُنہِ چھِ پاس مےٚ ییٚتی چھِوا سٲری حٲضِر کٔرِو سٲری اکہِ لٹہِ یا رسول اللہ اب بڑی پیاری بات آیے گی یۄس مےٚ تۄہہِ اہم چھُ وَنٕنۍ یہِ حدیٖث مُبارک ییٚلہِ مےٚ پوٚرمُت چھُ نا امہِ سۭتۍ چھُ مےٚ جِگرس ٹچ لوٚگمُت حضرت ابو ہریرہ چھُ رٲوی کٔرِو سٲری رضی اللہ تعالیٰ دوٚپُن فرمو جِنابِ نبی اکرم کُلُّ عَمَلِ ابْنِ آدَمَ یُضَاعَفُ الْحَسَنَةُ بِعَشْرِ أَمْثَالِهَا إِلَى سَبْعِ مِئَةٍ دوٚپُن اللہ تعالیٰ چھُ عملن بڑاوان بہٕ چھُس خۄدایا چھُ کٔریٖم اگر کانٛہہ نفر گۄناہ کرِ اکھ کیٛاہ کرِ خۄداے دپان ملٲیکن اکٲے لیٚکھِو دوٚپُن مگر اگر بندن کٔر نیکی اکھ کٔژ رۄب چھُ أمِس بڑاوان دہ گن کٔژ مگر ضروٗری چھُنہٕ دہ گن کٲنٛسہِ کٲنٛسہِ چھُ بڑاوان سَتھ ہَتھ گن مِنِمم لیول کۭژاہ چھِ نہ حظ سٲری ؤنِو مِنِمم لیول ہایسٹ اچھا خۄدایا سَتھ ہَتھ تۄہہِ کیاہ باسان روزن کوتاہ آسہِ تھاوٕنۍ دہ ہا کِنہٕ سَتھ ہَتھ مےٚ ووٚن نہ زٕے چھِ لِمِٹ یا چھُ مِنِمم دہ تُہۍ نے چھُو جوابٕے دِوان تۄہہِ کیاہ باسان نبی پاکن فرمو روزٕ چھُ وٲحِد عبادت اتھ چھُنہٕ سَتھ ہَتھ تہِ گژھنٕے دہ تہِ گژھنٕے خۄدایا بے شُمارا دوٚپُن نہ بے شُمار تہِ لَگی نہٕ اَتھ نہ بہٕ نہ وَنو نہٕ وٕچھتا دہ چھُ مِنِمم سَتھ ہَتھ چھُ دوٚپُن نہ میکزِمم نہ مِنِمم رۄبا تیٚلہِ آو بے شُمار دوٚپُن تِتہِ نہٕ کِہینۍ
خدایا تیل کیا نبی پاکن فرمو فَإِنَّهُ لِي وَانَا عَجْزِ بِي هَرْ عَبَادَتَ شُزْبُ دِوَنْ عَجَرْ کَنسِ دَا کَنسِ سَتَ روزن چھمی عَجَرْ پَجَرْ قُرْمُتْ بَان خدایا کیا یدبن عام عبادت یس کر تمس میلن ثواب ثواب و بدل میلس جنت روزن سچن امام ربا تیل دبن یس یس روز در میل تمس چن بدل اسمان جنت کے تمس چھو بدل اسمان پانائی ذات پاک حضرت اللہ خدای دبن تمس گوز بوی اے تھج کرا سبحان اللہ دبن خدا سو فرماوان روز درس گوس دبن انا اجزی بہ تمس گوز بوی خدائی یمس اجرس من تمس کیا پروا مگر اب جو مزے کی بات ہے مرے کی جو بات ہے حدیث پاک دا انہیں زور ہاتھ حدیث پارے میں آتی ہے کہ مزے ہوا اب جو مزے کی بات ہے یہاں پر دبن روز درس چھس اجر کن بئی یل قیامت ون برپا اللہ تعالی این بند سنگس یمس کیا مسئلہ ربا یچ چون سبند نماز نماز آسن واریا پرمت مگر لوکن ہن چھس واریا حق دبیک روب تلیو اہنز عمل دیتو اہنجن حق دارن یمن داری ہے امس لاغن ناز جواب دیو عمل تلیت لوکن ییلہ بگراون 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 گژھان قرض دارن ہن لان آس ون کھڑہے دپیس رب بی کی پائے رمس دپیس خدایا امس ون روزے یت پات کن بچے امس ون کم مگر بیڑ کافی تھز اہدین قرض دارن ہز دپیس پروردگار عالمی نماز تہ بگرائے زکات تہ بگرو حج تہ روزے یی نہ بگراون کی روز یہ بگراؤن ربا روز کیا بگراؤن دپن ہمن اوسنا اجر ثواب روزن چھو اجر پانے ذات پاک حضرت اللہ لہذا یہ بگراؤن خدایا ہمن کیا کرو دیکھ ملائکو ندا کرو تمن تمام قرض دارن دپی ہوک آز یو نہند نامی اعمال مز ون توئی کین دن اس بندے کو لے جاؤ روزے کی وجہ سے رب قرض دار روزے تھی دپن تمنا کر برائے راست ایم بدل عنایت ذات پاک حضرت اللہ اللہ تبارک و تعالی کرن اس سارنی گنہن مغفرت خط ہن دین معافی درودک آگ بند پرد بکر دوا صلی اللہ علیکہ یا رسول اللہ وسلم علیکہ یا حبیبہ طبیبہ زندگی گئی زائکنا بیمار از خبر پرانے مائی خنا صلی اللہ علیہ یا رسول اللہ صلی اللہ علیہ یا رسول اللہ زمین بی حضور علیہ الصلوۃ والسلام فرمو روزن چھن ثواب شواب کی تو چھو بیزار دبن ثواب چھن ات بجر ینا کا نبر کن دب اتن ثواب مراد چھو کہ مبالغ سے اگ چھو انی ثواب چھن مجر ہوئی روز درس گوز بوئی یمس خدای آشنا تم آئی کت سمجھ دپان یل بادشاہ دبک دبت ژ کیا زیادہ کرن ایاز ایاز دبنا خطا امس خصوصیت دس کس پہ دن بتارو فکر شام گزو ساری جمع بادشاہ ان پن خزان دن یہ گو خزان یمس یوتس نال مود گھ سان گئی تم سمو غلامو حض تر پان کھور وور ٹوپہ ووپہ محلس پہ اتہ وچھ ایاز یہ وچھ بہت دن ایاز صبح چکر چی نا ضرورت دس نہ دس کیا دس نا مت ات نظر تم کر بادشاہ تل کن پلون تھا نہ تہ آئی نت سمجھ دن نہ گھن کت کران روپین تھک مے کور مالکس ہائے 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 مے کور مالکس دن آو سمجھ مے کیا ایاز ٹوٹ رب کائنات دپان ہم تمام جنت کن خزانن کران تھک
روز در چھو میٛٲنِس رحمت کِس دام نسی کران نہ بِللہ تُہۍ چھُو مزٕچ عالم کیٛاہ آسہِ پتہٕ ییٚلہِ یہِ بنٛد چھُ شامن قۄرانہِ مجیٖد مُژراوان پتہٕ چھُ پران الف لام میٖم ذالک الکتاب لا ریب فیہ رۄب چھُس دپان بندا پرن گژھ آز دِمے تیوٗتاہ اجر رۄبا مےٚ نے تگان قۄرانٕے پرُن رۄبا مےٚ نے تگان بے ان پڑے خۄدایا یِمن دِکھا دوٚپُن ان پڑا مابر پرواے قۄران مُژراو اوٚنٛگ یہِ تُل ژٕ روٗد آیہِ تن پیٚٹھۍ پیٚٹھۍ پکناوان پرن والٮ۪ن ہُنٛد لیکھے ژےٚ تہِ سوا اللہ تبارک و تعالیٰ گۄڈٕ کٔرۍ تو مےٚ سۭتۍ اکھ اِرادٕ تہٕ بہٕ کرٕ دعا انشاء اللہ بہٕ کرٕ دعا تُہۍ سٲری چھِوا آز تیار انشاء اللہ برحمان عبادتن کمر کٔسِتھ کرنس انشاء اللہ نہ دِلہٕ سان ؤنِو سٲری آز پٔرِو تُہۍ تراوی نہ اوٚش کترا ٲسۍزیو شامن تراوان نہ بیٚیہِ ٲسۍزیو شۄنٛگنہٕ برونٛٹھ وۄنۍ چھِو تُہۍ شۄنٛگان سٲری زٕ رکعت توبہٕ چھِ پران پتہٕ صُبحن بیٚیہِ اوٚش کترا ٲسۍزِہوس تراوان ییٚلہِ تُہۍ اوٚش کترٕ اکھ ترٲیِو نہ أسۍ اوٚش کترٕ تراوو نہ اللہ تبارک و تعالیٰ چھُ یہِ بنٛد تیوٗتاہ ٹوٹھ آسان آسمانٕکۍ ملخ چھِ آرزوٗ کران آز رٮ۪تس گٔژھ نہٕ أسۍ ملخ آسٕنۍ یتھ رٮ۪تس گٔژھ آسٕنۍ أسۍ انسان یوٗتاہ آز یِمن اجر چھُ تیوٗت چھُنہٕ آسمان کٮ۪ن ملکن پتہٕ وٕچھتو تُہۍ پانے پتہٕ ییٚلہِ شبِ قدر آسہِ یِوان تۄہہِ ما چھُ تۄہہِ چھُ سبحان اللہ کرنہِ پتہٕ ییٚلہِ شبِ قدر اتھ آسہِ رحمتٕکۍ برکتٕکۍ عنایتٕکۍ کٕم خزان آسہِ لوٗٹن ذاتہِ پاکہِ حضرتی اللہ تعالیٰ تھٲیِن اسہِ سارنٕے ماہِ رمضان پوشنٲیِن اسہِ امہِ کِس رحمتس کٔرِن وۄمیدوار واریاہ احباب چھِ یِمو یتھ وٕنکٮ۪ن لول بوٚر پروردِگارا تِہِنٛدۍ خانہٕ کر آباد کریٖما تِہِنٛدۍ گرٕ کر آباد پروردِگارِ عالمیٖنا یوٚت یِمن وٲلۍ تھاو